2.5 کِلوٗ یِم کٕنٕنۍ 100، مگر بہٕ چھُس کٕنان یِم تہِ 4 کِلوٗ 100۔ چھَنہ مال گوٚو میونُے یوتَن شُر۔ السلام علیکم، کیٛاہ؟ السلام علیکم۔ گُرۍ ماز کھیوٚو نا خلقو، آز چھِنہٕ بِریانی تہِ پرٛژھان کانٛہہ۔ کٕہٕنۍ، وۄنۍ کیٛاہ چھُ کھیوٚن؟ یہ تو بادام ہے، اچھا بادام ہے۔ کس کا بادام؟ کہاں کا؟ یہ ولر کا بادام ہے۔ ولر کا بادام۔ اس میں شکایت کچھ نہیں۔ کچھ شکایت نہیں۔ ہاں۔ پیور۔ پیور۔ آرگینک۔ آرگینک۔ یہی کھانا ہے۔ ہاں۔ کلو کٔہۍ؟ کِلوٗ چھِ کٕنان، أسۍ چھِ کٕنان 2.5 کِلوٗ یِم کٕنٕنۍ 100، مگر بہٕ چھُس کٕنان یِم تہِ 4 کِلوٗ 100۔ 4 کِلوٗ 100؟ آ، کَمٕے بَنہِ، تٔتھۍ منٛز چھُ برکت خۄدایَس۔ 4 کِلوٗ 100؟ آ۔ صاف و شفاف۔ آ۔ وۄلرٕکۍ بادام کِنہٕ کاجوٗ؟ آ، بادام، کاجوٗ، بادام۔ یِمن وَنان وۄلرٕکۍ بادام کاجوٗ، ماز کوٚرُکھ بنٛد، کیٛازِ؟ کھیٛانٲیِکھ یِم ہوٗنۍ ماز، گُرۍ ماز۔ وۄنۍ چھِ صرف اتھنٹِک ریل، یہِ کیٛاہ، احد کاکس نِش 100 رۄپیہِ 4 کِلوٗ۔ 100 ژور۔ حاجن آئے اور احد کاک سے واٹر چیسٹ نٹ، یتھ کٲشِر پٲٹھۍ گور چھِ ونان، نہیں خریدا، پھر حاجن سے گئے کیوں، یہ بتاؤ۔ چلو اجازت، السلام علیکم۔